سوره النحل چھ مکی اکھت اٹھووہ آیہ کریم. بسم اللہ الرحمن الرحیم. اتا امر اللہ فلا تستعجلوہ. خدائے سند حکم آو یعنی شرک و کفر کی سزا دنک موقع ووت نزدیک. ای کافرو تہ مہ کرو تتھ اندر جلدی, سو سپدی واقع پنس وقتس پیٹھ. یس چیزا ایون چھ سو زن آو, لہذا ای کافرو تہ مہ ژھانڈو ات مز جلدی. سبحانہ و تعالی اما یشرکون, منزہ تہ پاک, بالا و برتر چھ اللہ تعالی تمو ساروی شریکو نش یم تس مشرک ٹھہراوان چھ. تہندس کن حکمس ہیکن نہ تم شریک بدل کرت. ینزل الملائکۃ بالروح من امره علی من یشاء من عباده ان انذروا انه لا الہ الا انا فاتقون. سوزان چھ سہ پروردگار ملائکن وحی ہیتھ پنہ حکم سۭتۍ یس پیٹھ یژھان چھ سہ پنو بندو اندر یعنی انبیاء اندر, ایز تہ کرو بیم لوکن بیہ بوزنو کہ کانہہ معبودہ چھنہ مے ورٲے, بس کھوچو مے یوت, پرستش مہ کرو مے ورٲے کٲنسہ ہنز. خلق السماوات والارض بالحق تعالی عما یشرکون, تمی کر پید آسمان تو زمین پز پٹ, سٹھا بالا و برتر چھ سہ تمو ساروی چیزو نش یم تس شریک ٹھہراوان چھ لوک. خلق الانسان من نطفت فیضا ہو خصیم مبین, تمی کور پید انسان حضرت آدمس پتہ منی ہندس آب قطرس, بس یہ انسان نن پٹ مقابلہ کران یعنی بازی انسان چھ امہ قسمک. غرض چھ کہ سانہ طرف چھ انسانس یم یم نعمت, تم سند طرف چھ ات مقابلہ ناشکری تو ناسپاسی. والانعام خلقها لكم فيها دفء ومنافع ومنها تاكلون, بیکر تمی پد چار پا ووٹ گپن تو تیر تہند خاطر انسانو, تمن مز تھوین تہندی وشنیر کرنک سامان وندک یر یت گرم لباس صادر تو کمل بناوان چھو, بیچ تمن مز واریہ فائدہ دود تو سواری, بیچ چھو تموی مز بازین ہند ماز کھوان. ولکم فیہا جمال حین تریحون وحین تسرحون, بیچ تہند خاطر تمن مز زینت تو عزت یم سات تہ شام کے وقت تم گاس کھت واپس انان چھوک, بی یم سات صبحس گرو اندر گاس کھن خاطر کڑان چھوک. وتحملوا اسقالکم الى بلد لم تکونوا بالغیہ الا بشق الانفس, بیچ تم تلان تہند بور توپت واتناوان تمن شہرن یمن تہ ہیکو نہ تم بار واتنوت مگر زون سٹھا محنت واتنوت. ان ربکم لرؤوف الرحیم, بے شک پروردگار تہند سٹھا مہربان تو رحم کرون, تہند آرام خاطر کم کم چیز کرن پید. والخیل والبغال والحمیر لترکبوها وزینتن ویخلق ما لا تعلمون, بے کر تمی پید گور کاتر تو کھر یت تہ تمن پیٹھ سوار سپدو, بی تمن مز تہند خاطر عزت تو شان, بی کر سہ پید قیامتس تان کھسن خاطر تم تم سواری یم نہ تہ معلومی چھ. یم سواری گئی دنیا کین مطلبن تان واتن خاطر, یہ گو بدنی تو حصی سفر کرنک سامان. امہ پت فرمائے اللہ تعالی روحانی تو مانوی سار ذکر. وال اللہ قصد السبیل, پتمو برٹمو دلیلو سیت سز وت ثابت سپدان سو گئی سو وت اس اللہ تعالی اس نش واتنچ وت آسہ. ومنہا جائر, وت اندر چھ بازے وت حج وت, اڑ لوک سج وت پیٹھ پکت خدایس نش واتان, اڑ چھ حجو وتو پکان توپت چھن تم کن تہ واتان, تم چھ دچھن تہ کھوپر بالن تہ چھمبن ڈل گژھان. ولو شاء لہداکم اجمعین, بے ہرگا اللہ تعالیٰ یہ چھے سہ ہاوہ تہ سارن سز وت مگر سہ تمس سز وت ہاوان یس تمیک طالب آسہ. هو الذي انزل من السماء ماء لكم منه شراب ومنه شجر فيه تسيمون, سپروردگار گو سوئی یم تہند فائدہ خاطر آسمان کی طرف روت ترو, تمی مز چھو تہ
تریش چیوان بیٚیہِ چھُ تَمی سۭتۍ گاسہٕ تہٕ کُلۍ کھسان تَتھ منٛز چھِ وَکھ تُہۍ چارپا پَنٕنۍ گاسہٕ کھٮ۪نہٕ خٲطرٕ ترٛاوان یُس بِتُلکُم بِہِز ذرا وَزَے تونہٕ وَننہٕ خیٖلہٕ وَلا نابہٕ وُمِن کُلِس سَمرات کھاران چھُ اللہ تعالیٰ تَمی روٗدٕ سۭتۍ تُہٕنٛدِ خٲطرٕ زِرات بیٚیہِ درخت زیتوٗن بیٚیہِ خٔزٕر کُلۍ بیٚیہِ دَچھِ کُلۍ بیٚیہِ سٲری میوٕ جات یِم دُنیاہَس اَنٛدر پٲدٕ سَپدان چھِ اِنَّ فی ذٰلِکَ لآیَاتٍ لِقَوْمٍ يَتَفَکَّرُونَ پٔزۍ پٲٹھۍ اَتھ منٛز چھِ بَجہِ بَجہِ دٔلیٖلہٕ توحیٖد چہِ فِکر کَرَن والٮ۪ن ہِنٛدِ خٲطرٕ وَسَخَّرَ لَكُمُ اللَّيْلَ وَالنَّهَارَ وَالشَّمْسَ وَالْقَمَرَ بیٚیہِ کٔرِو اللہ تعالیٰ ہن تُہٕنٛدِ آرام و آسٲیِش خٲطرٕ دۄہ تہٕ راتھ آفتاب تہٕ زوٗن مُسَخَّرِ قۄدرَت وَالنُّجُومُ مُسَخَّرَاتٌ بِأَمْرِهِ بیٚیہِ چھِ باقٕے سِتارٕ تہِ تُہٕنٛدی حُکمہٕ مُسَخَّرِ قۄدرَت اِنَّ فی ذٰلِکَ لآیَاتٍ لِقَوْمٍ يَعْقِلُونَ پٔزۍ پٲٹھۍ عقلہِ والٮ۪ن ہِنٛدِ خٲطرٕ چھِ یِمَن چیٖزَن اَنٛدَر خۄدایہِ سٕنٛدِ توحیٖد چہِ بَجہِ بَجہِ دٔلیٖلہٕ وَمَا ذَرَا لَكُمْ فِي الْأَرْضِ مُخْتَلِفًا أَلْوَانُهُ یِتھَے پٲٹھۍ کٔرِن مُسَخَّرِ قۄدرَت تِم چیٖز تہِ یِم تُہٕنٛدِ فٲیدٕ خٲطرٕ پٲدٕ کٔرِن تَمام روی زٔمیٖنَس اَنٛدَر تِم چیٖز چھِ تِتھ پٲٹھۍ کہِ تِمَن ہِنٛدۍ اَقسام چھِ بیوٚن بیوٚن اِنَّ فی ذٰلِکَ لآیَاتٍ لِقَوْمٍ يَذَّكَّرُونَ پٔزۍ پٲٹھۍ اَتھ منٛز تہِ چھےٚ بَجہِ بَجہِ دٔلیٖلہٕ خۄدایہِ سٕنٛدِ توحیٖدٕچہِ نصیٖحت رَٹنَن ہِنٛدِ خٲطرٕ وَهُوَ الَّذِي سَخَّرَ الْبَحْرَ لِتَأْكُلُوا لَحْمًا طَرِيًّا وَتَسْتَخْرِجُوا مِنْهُ حِلْيَةً تَلْبَسُونَهَا بیٚیہِ گوٚوُس پَرودگار سُے ییٚمۍ دٔریا تہٕ سَمنٛدر کٔرۍ مُسَخَّرِ قۄدرَت یُتھ تُہۍ کھیٚیِو تِمو منٛز کٔڑِتھ گاڈَن ہُنٛد ماز تازٕ تازٕ بیٚیہِ یُتھ کٔڑِو تُہۍ تَمہِ سَمنٛدر أنٛدرٕ گہنٕکۍ تہٕ زیٖنتٕکۍ چیٖز لالہٕ جَوٲہِر تہٕ مۄختہٕ یُس تُہۍ سٲری مَرٕد تہٕ زَنانہٕ لاگان تہٕ گَنڈان چھِو زیٖنتہٕ خٲطرٕ وَتَرَ الْفُلْکَ مَوَاخِرَ فِیہِ بیٚیہِ چھُ دٔریاہَن ہُنٛد فٲیدٕ یہِ تہِ کہِ ژٕ چھوکھ وٕچھان أمۍ مُخاطب ناوٕ لۄکچہِ تہِ بَجہِ تہِ بٔلکہِ بٔڑۍ بٔڑۍ جہاز اَتھ سَمنٛدرَس منٛز آبَس ژَٹان پَکان وَلہِ تَبتَغُوا مِن فَضْلِهِ وَلَعَلَّكُمْ تَشْكُرُونَ بیٚیہِ کٔرِن دٔریا مُسَخَّرِ قۄدرَت تۄہہِ یِمَن پٮ۪ٹھ سَمنٛدرَن تہٕ دٔریاہَن اَنٛدَر مالہِ تِجارت نِتھ سَفر کٔرِتھ خۄداے سُنٛد رِزق تلاش کٔرِو بیٚیہِ یُتھ یِم سٲری فٲیدٕ زیرِ نظر أنِتھ کٔرِو تٕہٕنٛز شُکُر گُزٲری والقا فِر اَردِ رواسِیا بیٚیہِ تھٲوِ اللہ تعالیٰ ہن زٔمیٖنَس پٮ۪ٹھ بٔڑۍ کوہ انتمی دَبِکُم یُتھ نہٕ سُہ زٔمیٖن تۄہہِ پانَس پٮ۪ٹھ تُلِتھ وۄتَل بُجہِ کَرِ اورٕ یورٕ ڈَلہِ وَن ہارَم وَسُبُل اللہکُم تحتہٕ دوٗن بیٚیہِ کٔرِن جٲری اَتھ زٔمیٖنَس منٛز کۄلہٕ تہٕ جویہِ بیٚیہِ کَجن اَتھ زٔمیٖنَس منٛز وَتہٕ تہٕ سَڑکہٕ یُتھ تُہۍ تِمو وَتو پٔکِتھ مقصدَس واتان ٲسِو وَعَلاماتِ مُبِن نَجْمِہُم یَحتَدُون بیٚیہِ کٔر اللہ تعالیٰ ہن تِم وَتہٕ پَرزناونہٕ خٲطرٕ واریاہ نِشانہٕ قٲیِم مُسٲفِرَن ہِنٛدِ پَکنہٕ خٲطرٕ یِمو نِشانو سۭتۍ وَتھ لَبنہٕ یِوان چھےٚ بیٚیہِ چھِ سِتارو سۭتۍ تہِ لوٗکھ وَتھ لَبان یِم ییٖتۍ چیٖز کٔرۍ اللہ تعالیٰ ہن پٲدٕ اَفمَن یَخلُقُ کَمَن لا یَخلُقُ اَفلا تَزَکَّرُون وۄنۍ ؤنۍتو تُہی یُس ذاتِ پاک یِم یِم چیٖز پٲدٕ کَرُن چھُ سُہ لَگیٛاہ برابر تھاوُن تِمَن سۭتۍ یِم نہٕ کُنہِ چیٖزَس ہٮ۪کَن پٲدٕ کٔرِتھ کُن چھِو یِمَے کَتھ سٮ۪تَس پٲوِتھ تَس ایٖمان اَنان تہٕ پَژھ کَران تٔمۍسٕے پَنُن معبوٗد زٲنِتھ عِبادت تہٕ بندگی کَران یِژَے یاژ چھَنہٕ تَس معبوٗدِ برعق سٕنٛز نعمٕژ وَیِن تَوُدُّوا نِعْمَتَ اللّٰهِ لا تُحْصُوها ہرگاہ تُہۍ شُمار ہیٚیِو کَرنہِ خۄدایہِ سٕنٛز نعمٕژ ہرگِز ہیٚکِو نہٕ شُمار کٔرِتھ اَتھ چھَنہٕ کَتھٕے تِمَن نعمتَن ہِنٛز شُکُر گُزٲری کٔرِتھ مُشرِق چھِنہٕ نعمتَن ہُنٛد شُکُر دَپان نعمتَن ہِنٛز قدر زانان یہِ جُرم اوس تیوٗت بوٚڑ یُس نہٕ کُنہِ صوٗرتَس منٛز معاف ہیٚکہِ ہا سَپدِتھ اَتھ جُرمَس پٮ۪ٹھ اِصرار کَرنہٕ سۭتۍ گٔژھۍ تِم ساروٕے نعمتو نِش محروٗم سَپدٕنۍ مگر اِنَّ اللّٰهَ لَغَفُورُ الرَّحِيم پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ سٮ۪ٹھاہ مغفرت کَرُن سٮ۪ٹھاہ رحم کَرُن ہرگاہ کانٛہہ شخص شِرکہٕ نِش توبہٕ کَرِ تَس چھُ اللہ تعالیٰ مغفرت کَران ہرگاہ نَے توبہٕ کَرِ توتہِ چھُ اللہ تعالیٰ تَس مَرنَس تام نعمٕژ عطا کَران
والله يعلم ما تسرون وما تعلنون الله تعالى چھ زانان تہ سورے یہ تھی پوشیدہ پٹ چھو کران بیہ یہ تھی نین پٹ چھو کران والذین یدعون من دون اللہ لا یخلقون شیئا وهم یخلقون بیہ یم لوک عبادت چھ کران خدایس ورائے بین باطل معبودن ہنز یم نہ کانہ چیز پد ہیکان چھ کرت بلکہ تم پان آسان بناونا آمت تیار کرنا آمت گرنا آمت کنی ہچو یا بیہ کن چیزک قائدہ کلیہ چھ کہ خالق تہ غیر خالق ہرگز مساوی تہ برابر چھ اموات غیر احیا تمہ علاوہ چھ معبودان باطل مرد تہ بے جان چیز وما یشرون ایان یبعثون بیہ چھن تمن خبر کہ کم وقت ین لوک دوبارہ بیہ زندہ کرن معبود برحق گو سوئی اس خالق تہ چھ زندہ تہ چھ عالم الغیب تہ چھ سوئی چھ الہکم الہم واحد تہند معبود برحق معبود برحق یس ہیو نہ بیہ کان چھ نہ ذاتس اندر نہ صفتن اندر فلزین لا یؤمنون بالآخرۃ قلوبہم منکرۃ وہم مستکبرون پس یم لوک ایس وضاحت کرت تہ پس کرن آخرتس معلوم سپود تہند دل چھ توحیدس انکار کران بیہ سپود معلوم کہ تم چھ قیامتس ایمان ان نش پس کرن نش تکبر کران لا جرم ان اللہ یعلم ما یسرون وما یعلنون ضروری کت چھ یہ کہ پز پاٹھ اللہ تعالیٰ چھ زانان تہ سورے یہ تم پوشیدہ کران چھ بیہ یہ تم نن پاٹھ کران چھ انہ لا یحب المستکبرین پز پاٹھ اللہ تعالیٰ چھ نہ پسند کران کبر کرونین یم توحید نش تہ تصدیق رسالت نش چھ تکبر کران یل تہند تکبر کرن معلوم سپود سوتی سپود یہ معلوم کہ تم چھ خدایس ناپسند لہذا دی سو ضرور تمن سزا وإذا قیل لهم ماذا انزل ربکم قالوا اساطیر الاولین بیل ون یوان چھ تمن کیاہ کور نازل تہند پروردگارن دپان چھ تم یہ کت چھ خدای سند طرف سوزن آمت یم چھ محض بے سند کت یم بروٹمن نش نقل کرنے یوان چھ لیحملوا اوزارہم کاملتن یوم القیامہ نتیجی وننک آسہ کہ یمن لوکن آس تلن پنن گنان ہند بور قیامتک دہ پوری پور ومن اوزار الذین یدلونہم بغیر علم بیہ تمن لوکن ہندین گنان ہند بور یمن یم گمراہ کران آس علم ورائے الا سا ما یزرون وار چھو بوزان سٹھا یت چھ سہ بور اس یم تلن قد مکر الذین من قبلهم فات اللہ بنیانہم من القواعد پز پاٹھ فن تو فریب کر خدایس خلاف تمو لوکو یم یمن بروٹ اس پس ووت خدای سن عذاب تہذن نرین ہندین کنن تل فخر علیہم السقف من فوقہم توپت پیو وشت تمن لرین ہند پش پیٹ کن واتاہم العذاب من حیث لا یشرون بیہ ووت تمن عذاب تتھے یت نہ تمن فکری طور یہ حالت گئی تہند عذاب دنیا اندر ثم یوم القیامت یخزیہم ویقول این شرکائی الذین کنتم تشاقون فیہم توپت کرے خار ذلیل اللہ تعالیٰ قیامتک دہ بیہ دپہ کت چھو تم معبودان باطل یم تہ مین شریک ٹھہرت یم تہ مین شریک ٹھہرت ٲسو میانین پیغمبرن تہ معاہد لوکن سۭتۍ لڑائی کران ونکینس کون چھو تم معبودان باطل مدد خاطر یوان قال الذین اوتوا العلم ان الخزی الیوم والسوء علی الکافرین ونن تم سات زانن وال تہ عالم پز پاٹھ خری تہ یچ عذاب چھ از کافرن تہ نافرمانن پیٹھ الذین تتوفاہم الملائکۃ ظالمی انفسہم یمن زو کڑ ملائکو یتھ حالس اندر کہ تم ٲسۍ پن پانس ظلم کرون فالقو سلم پس پیش کرن تم تم سات صلحچ کت بیہ دپن ما کننا نعمل من سو اس ایس نہ کانہ یچ کاما کران ملائک وننک بلا ان اللہ علیم بما کنتم تعملون یہ کت چھن یس تہ ونان چھو پز پاٹھ اللہ تعالیٰ چھ پور زانان تہ سورے یہ تہ کران ٲسو سہ دی پانے تمچ مزور تہ ونہ
فدخلوا ابواب جهنم خالدین فیا اتو جهنم کیو دروازو کین جهنم سندر ہمیش چو ات روزن فلا بیس مسول متکبرین پس کچا یا جای چھے یہ متکبرن ہند خاطر یہ گو عذاب آخرت حاصل چھ من آیاتن ہند کی لوکو تہ بوجھو بروٹ من کافرن ہند عذاب حال اتھے پٹھ سکا دین حقس مقابل کری مکرو فریب کری ات پٹھ تہ کران چھو بیے چھو تہ لوکن گمراہ کران لہذا آس یہ انجام تہند تہ وقیل للذین اتقوا ماذا انزل ربکم قالوا خیر بیے چھ ون یوان تمن لوکن یم شرک نش پتھ روج تہ پٹھ کیا کور نازل تہند پروردگارن تمو دوپ اللہ تعالیٰ ہن کور نازل سہ قرآن مجید یس من خیری خیر چھ للذین احسنوا فی هذه الدنیا حسنا تمن لوکن ہند خاطر یمو رچ کامہ کری چھ یتھ دنیا سندر رچ مزود ولا دار الآخرت خیر بیے چھ تہند خاطر آخرت گرہ زیادہ رت باعث فرحت و سرور ولا نعم دار المتقین بیے کوتاہ رت چھ متقین تہ پرہیزگارن ہند گرہ جنات عدن یدخلونہا تجری من تحتہا الانہار متقین ہند گھر گئی ہمیشہ روزنک جنت یمن مز تم واتن تموی مز آسن پکان جوئی لہم فیہا ما یشاؤون تہند خاطر تمن تمن اندر تہ سورے یہ تم یسان آسن کذالک یز اللہ المتقین اتھے پٹھ کیا دی اللہ تعالی رچ مزور سارنی پرہیزگارن الذین تتوفاہم الملائکۃ طیبین تم گئی تمے اہند روح ملائک کڑن یتھ حالس اندر کہ تم آسن پاک تو پاکیز شرک چو آلائشو نش یا آسن در کمال فرحت و سرور یقولون سلام علیکم ادخل الجنت بما کنتم تعملون ملائک ونک سلام بین تہ پٹھ اچیو جنتس کیاز تہ اسیو رز عمل کران حل ینظرون الا ان تاتیہم الملائکہ یم کافر چھا انتظار کران مگر ملائکن ہندس انس یم کافر چھن انتظار کران مگر ملائکن ہندس انس او یاتی امر ربک یا چھ انتظار کران خدای سندس حکمس یس تہند گال گال ونی عذاب خاطر آسہ کذالک فعل الذین من قبلهم اتھے پٹھ کور انکار تہ تکذیب شرک تہ کفر تمو لوکو یم تمن بروٹھ ایس وما ظلمهم اللہ ولکن کانوا انفسهم یظلمون اللہ تعالیٰ ہن کور نہ تمن لوکن کنہ قسم ظلم مگر تم ایس پن پانس ظلم کران فاصابهم سیئات ما عملوا وحاق بهم ما کانوا به یستهزئون پس وس تمن بدی پنن عملن ہنز بیا ول نہ تمن سوئی عذاب یت تم ٹھٹ ایس کران وقال الذين اشركوا لو شاء الله ما عبدنا من دونه من شيء نحن ولا آباؤنا بیچ ونان یم مکک مشرک ہرگاہ خدا یچھے اس کرہو نہ تصورے بیئی کٲنسہ ہنز عبادت نہ اس نہ سٲنۍ مٲلۍ بٕڈبب ولا حرمنا من دونه من شيء بیئی کرہو نہ اس حرام تہ تہندِ حکم ورٲے کانہہ چیزا یس تمی تہندی یژھنہ موجوب چھ أسۍ کران کافرن ہند یم کتھ وننہ سۭتۍ مہ حظ گژھِو تُہۍ آزردٕ یہِ چھنہٕ نٔو کتھا کانٛہہ کذالک فعل الذین من قبلهم اتھے پٲٹھۍ چھُ بےہود باس کوٚرمُت تمو لوٗکو تہِ یِم یِمن برونٛٹھ ٲسۍ فحل الرسل الا البلاغ المبین پس چھُنہٕ پیغمبرن مٹہِ مگر نٔنۍ پٲٹھۍ احکامہِ خداوندی واتناوٕنۍ ولقد باسنا فی کل امت رسولا ان اعبد الله واجتنب الطاغوت پٔزۍ پٲٹھۍ بیٚیہِ سوٗز اسہِ پرٛٮ۪تھ اُمتس کُن پیغمبر لوٗکن یہِ پیغام واتناونہٕ خٲطرٕ کہِ عبادت کٔرِو معبوٗدِ برق سٕنٛز تہٕ پتھ روٗزِو شیطان سٕنٛدِ تجویٖزٕ معبوٗدانہِ بٲتلن ہٕنٛز پرستِش کرنہٕ نِشہِ فمن ہُم من حد اللہ ومن ہُم من حقت علیہم الدلالہ پس آس تِمو اُمتو أنٛدرٕ بجہِ یِمن سِز وتھ ہٲو اللہ تعالیٰ ہن تِمو کوٚر حق قبوٗل بیٚیہِ ٲسۍ بجہِ یِمن پٮ۪ٹھ گُمرٲہی ثٲبت روٗز سۄ تِمن نِش دوٗر گٔیہِ نہٕ
فسیرو فی الارض فانظرو کیف کان عاقبۃ المکذبین پس پھر تو تھی ای لوکو زمینس مز توپت وچھو کیا بنو پتو لاک تم لوکن یمو پیغمبرن انکار کور ان تحرس علی ہداہم فإن اللہ لا یهدی من یضل وما لهم من ناصرین ہرگہ تہ خواہش تہند ہدایت تم سی اجن کی کیاز اللہ تعالیٰ چھ وت ہاوان یمن سہ وت راوری تہند خاطر مددگار یم تمن عذاب نش بچاوت ہکن بچاوت ہکن واقسمو باللہ جہد ایمانہم لا یبعثہم اللہ من یموت بیو تمو سخت زوردار قسم یت کت پٹھ کہ اللہ تعالیٰ کرن کانس مرد دوبارہ بی پد تُہ فرمویوک بلا وادن علی حقا البت ضرور کرے اللہ تعالیٰ سارنی مرت بی پد کیاز تم چھ امیک وعدہ کورمت پوز وعدہ ولیکن اکثر الناس لا یعلمون لیکن اکثر لوگ چھن باوجود دلیل قائم آسن کی یقین کران یہ دوبارہ زندہ کرن چھ یم خاطر کی لیبین لہم الذی یختلفون فیہ اللہ تعالیٰ کرے ضرور مرنہ پتہ بی پد سارنی یت سہ ننراو تمن سو کت یت مز تم اختلاف اس کران ولیعلم الذین کفروا انہم کانوا کاذبین بے زانن کافر کہ بے شک تم اس اپزیر انما قولنا لشیء اذا اردناه ان نقول له کن فیکون اس نش کیا عجائب چھ بی پد کرن یل اس کن چیز کی پد کرنک ارادہ کران چھ اس چھن ونان تات مگر سپت اتی چیز سپدان تو وجود سندر یوان والذین ہاجروا فی اللہ من بعد ما ظلموا لنبوی انہم فی الدنیا حسنہ بی مولوکو محض خدا سند خطر پن وطن مکہ شریف ترو شہر حبشس کن گئی یل تمن ظلم کرنا آو اس دیو تمن رس جائے دنیا سندر اکس رتس شہرس منز یعنی مدینہ منورس منز یت تم امن و راحت زندگی بسر کرن ولا اجر الاخرت اکبر لو کانو یعلمون بیس یس مزور آخرتس مز تم عطا یی کر سو ام کھت بڑ ای کاش تم کافرن تی امش خبر آسہ ہے سو حاصل کرن خاطر سپدہن مسلمان الذین صبروا ولا ربهم یتوکلون یمو مہاجرو صبر کور وطن تراونس پیٹھ بی پنس پروردگارس پیٹھ توکل کران چی وطن تراون کے وقت کورکن یہ خیال کہ کھمو چمو کت پٹھ درائی پنس پروردگارس پیٹھ بروس کرت وما ارسلنا من قبلک الا رجالا نوحی الیہم بی سوزن تہ برونٹھ یا رسول اللہ اسی مگر بشر تو انسانی پیغمبر کیا بشریت تو رسالت اندر چھن کہ منافات یمن کن اس پن احکام سوزان فصلو اہل ذکر ان کن تم لا تعلمون پس پرستو علم والن تو زانن والن ہرگہ تہ پانس معلوم چھن بالبینات والزبر اس سوز تم پیغمبر نن دلیل ہیت تو معجزات ہیت بی کتاب ہیت وانزلنا الیک الذکر لتبین للناس ما نزل الیہم ولعلہم یتفکرون بی سوز اس تہ کن یہ قرآن مجید یت تہ وار ننرویت بیان کریو لوکن یہ تمن کن سوزن آو بی یت تم تت اندر فکر کرن افامن الذین مکر السیئات ان یخسف اللہ بهم الارض او یاتیہم العذاب من حیث لا یشعرون کیا تم لوک یمو یش ہیل تو تدبیر کر نبی کریم سندس مخالفت اندر تم چھا بے فکر یم کت نش کہ تم کیا نی اللہ تعالیٰ زمینس تل والت یا یم کت نش کہ عذاب کیا پی وات تپری یپر تم فکر تر او یا خزہم فی تقلبہم فما ہم بمعجزین یا کہ رٹ تم اللہ تعالیٰ پھیران تھوران پس چھ تم عاجز کروین او یا خزہم علی تخوف یا کہ رٹ تم کھوژنوت یا ہنہ ہنہ تم کم کران تو ختم کران خدا سے پریت چیز پہ قدرت تس گھ
پرت سات کھوچن فین ربکم لروف الرحیم پز پہ تہد رب سٹھا مہربان سٹھا رحم کرون سن جل ترٹان سہ مہلت دیوان اولم یرو الاما خلق اللہ من شائی کیا تم چھنا وچھان تم سائے دار چیزن کن یم اللہ تعالیٰ پید کرمت کل ہی کوہ وغیرہ ہی یتفیع ظلالہ عن الیمین والشمائل سجدا للہ وہم داخرون نمان تو پھیران تم چیزن ہند سائے دچن تو کھوپر خدایس سجدہ کران تو عزی ہند اظہار کران تابع خدائے سندس حکمس وللہ یسجد ما فی السماوات وما فی الارض من دابۃ بیچ خدائے سی نمان تو سجدہ دیوان تم ساری چیز یم آسمانن تو زمینس اندر چی جاندارو اندر والملائکتو بیچ ملائک تی سجدہ دیوان وهم لا یستکبرون تم چھن باوجود علو شان تس عبادت کرنی چی کن قسم تکبر کران یخافون ربهم من فوقهم ویفعلون ما یؤمرون تم چھ کھوچان پنس پروردگارس یس تم پیٹھ کن تو بالا دس چھ بیچ تم تعمیل کران تم سارنی حکمن یم تم کرن یوان چھ وقال اللہ لا تتخذوا الہین اثنین انما هو الہ واحد فإیای فرہبون بی فرمو اللہ تعالیٰ پیغمبرن ہندی واسط ای لوکو مبنیوک ز یا واریا خدا خدا چھنو مگر کنوی اکوی بس کھوچو تی میوت کیازی یلی الوہیت خاص می چھ لہذا تمک لوازم یم چھ کمال قدرت وغیرہ تم تی چھ می خاص انتقام خوف گژھ نہ می نش تھاون شرک چھ منگان انتقامس لہذا گژھ نہ خدایس شریک ٹھہراون ولہ ما فی السماوات والارض ولہ الدین واسبا بی چھ تہندوی تہ سوری یہ آسمانن تہ زمینن منز چھ بی شوبی تہنزی فرمان برداری کرن ہمیشہ اف غیر اللہ تتقون سم عبود برحق ست چھو تہ تس ورائے بین کھوچان تم کھوچت تہذ پرستش کران ات پا کھوچنس قابل کان تس ورائے اتھے پاٹ امید تھونس قابل تہ کان تس ورائے وما بکم من نعمت فمن اللہ چنانچہ تہ نش یس نعمت واتان سو معبود برق سندی طرف واتان بین کنشن طرف سم ایزا مسکم الدر فیلیہ تجرون توپت یل تہ کان سختی واتان تمہ سات تس کن عزی کران کرکھ ناد لاگان دعا کرنس اندر فریاد کرنس اندر تمہ سات بی کنش تی منگان سم ایزا کشف الدران کم ایزا فریقم من کم بربہم یشرکون تو پت یل سو سختی دور کران تہ نش اتی مزاق جماعتہ تمے زیادہ پنس پروردگارس بدستور سابق شرک کنان لیکفرو بما آتیناہم فتمتعو فسوف تعلمون یت تم کفرانی نعمت کرن تم نعمتن ہنز یم نعمت اسی تم عطا کری پس تلتو تمتع کیہ کالا ان قریب زانیو امیک مزہ ویجعلون لما لا یعلمون نصیبا مما رزقناہم بیچ مقرر کران یم مشرک تم معبودانی باطلن ہند خاطر یمن ہنز نہ تم خبری چھزی تم اچھن کانہہ خیر و شر یا نف و ضرر اکھ حصہ تمہ مالک یس اسی تم عطا کورمت چھ تلاہ لتسلن عما کنتم تفترون قسم چھ مے پنہ ذات پاکک ضرور یہ پرسن تہ تمیک یہ تہ پانے ٹھہراوان ثو ویجعلون للہ البنات سبحانہ ولہ ما یشتہون بیچ ٹھہراوان معبود برعکس کوری حالانکہ منزہ تو پاک چھ سور آس نش پنہ خاطر ٹھانڈان تہ پانس پسند چھ یعنی گبر تو نچو ویزا بشراد ہم بل انسا ذل وجہ مسودن وہ قزیم بیل یم اندر کنس خبر چھان دن کور ہند جنچ اتی تہد بت گسان کرون بیچ سپدان غمگین یتوارا من القوم من سوئن ما بشر بی چھپ چھپ چھ کران چوری چھ روزان
لوکن نش تمہ خبر ہند شرم ہند سب یم سکہ علا ہون ام ید سہو فراب سوچان پانس ست امس کور کیا کر بن اتھے پاٹ تھون کن زندہ یا مرت دوبراون زمینس تل اللہ سا ما یا کمون وار وچو کوتا یہ چھ یہ تجویز اہند اس خدائس متعلق کران یعنی تس کور ٹھہراوان پانس چھ کور زن وز بت سیاح گسان للذین لا یؤمنون بالآخرة مثل السوء تم لوکن ہند سٹھا یچ حال یم پتمس دہس انکار کران وللہ المثل الاعلی خدائے سند خاطر تھد تھد صفت وہو العزیز الحکیم بیس سوئی غالب تو حکمت وول ولو یؤاخذ اللہ الناس بظلمہم ما ترک علیہا من دابہ بے ہرگاہ اللہ تعالیٰ لوکن تہند نافرمانیو سب گرفتار کرے تیل ترائیو ہے ات زمینس پیٹھ کانس جاندارس تہ تمن نافرمان ہند شامت واتے ہے بے گناہ چاروائن تہ ولاکن یؤاخرہم الی اجل مسمی مگر سہ تمن مہلت دیوان اکس مقرر کرنا آمتس وقتس تان فیضا جاجلهم لا یستاخرون ساعتا ولا یستقدمون پس یل وات تہند سہ وقت تمہ سات ین تم نش نہ پت کڑن نہ بروٹ ان ویجلون للہ ما یکرہون بیچ معبود برق سند خاطر ٹھہراوان تم چیز یم پانس کھران چک وتصف السنتهم الکذب بیچ ونان تہذ زیو اپز ان لهم الحسنا ایز کی تہند خاطر کیا خدایس نش نیکی لا جرم ان لهم النار وانهم مفرطون ثابت چھ یہ کت کہ یقیناً تہند خاطر نار تتھ مز تم ساری بروٹ تراؤن تلہ لقد ارسلنا الى امم من قبلک خدائے سند قسم پز پاٹ اس سوز پیغمبر تہ بروٹ واریہن امتن کن فزین لهم الشیطان اعمالهم پس زینت دیت شیطانن تہذن یچ کامین تمن آئی بوزن پن یچ کام جان فہو ولی یہم الوم ولحم عذاب علیم سہ شیطان تہند دوس از تیچ تہندی خاطر دگ تلون عذاب آخرتس اندر وما انزلنا علیک الکتاب الا لتبین لهم الذی اختلفوا فیہ وہدم و رحمت لقوم یؤمنون بے کر نس نازل تہ پہ کتاب مگر یت تہ تہ لوکن وار بیان کرو دین چہ تم کت یمن مز تم اختلاف کران چھ بے بوڑ ہدایت تہ بوڑ رحمت با ایمان ہند خاطر واللہ نزل من السماء ماء فاحیا به الارض بعد موتها بے ترو اللہ تعالیٰ آسمان کی طرف رود تمی سیت کورن زند مومت زمین یس زمین رود پین سیت رود نہ پین سیت خوشک اوس گومت ان فی ذالک لآیت لقوم یسمعون پز پاٹ ات مز بوڑ نشان بوزن ہند خاطر یم قرآن مجید بوزن تہند مرد دل سپدن زند و ان لکم فی الانعام لعبرتا نسخیکم مما فی بطونه من بین فرس ودم لبنا خالصا سائغا للشاربین بے شک تہند خاطر چاروائن اندر تہ سٹھا غور کرنک مقام تہندین شکمن مز فضل تو رات تموی دو چیزو مز نیران دودہ صاف ہٹہ وسون آسانی سان چن والین سوئی دود تہ چاوان وچھو سن قدرت ات دودس نہ آسان خون چالائش نہ فضل چالائش یا مشک ومن ثمرات النخیل والاعناب تتخذون منه سکرا ورزقا حسنا بیگس حضرن تو دش اندر غور کرن تیار چھو کران تہ تت نشک چیز بیئی کھینک چیز خوشک خضر بیئی کشمش بیئی شربت تو سرکہ ات مز تہ
بجہ دلیل خدائے سند توحید چہ بیچ ثابت سبدان سارے نعمت عطا کرون چھ سوئی ان فی ذالک لایت لقوم یعقلون پز پٹ ات مز چھ بوڑ نشان خدائے سند قدرت عقل والن ہند خاطر واؤہا ربک الی النحل ان اتخذی من الجبال بیوتا ومن الشجر ومما یعرشون یہ کت تہ قابل غور کہ الہام ترو تہند پروردگارن ماش تلر اندر ایز ث بناو پن گر کوہن مز کلین مز بی لوکن ہندن گرن مز چنانچہ من جائن من سہ گر بناوان ثم کلی من کل ثمرات فصل کی سبل رب کی زللا توپت کھیت پرت قسم کی میو اندر پس ہے پکن ث واپس پنس الس کن پنس پروردگار سندن وطن اندر یم سہل تو آسان چان خاطر دور دراز جایو پیٹھ میون دور دراز جایو پیٹھ میون ہند رس سہت چھوان سہ پنس الس کن توپت ماش تراونچ کام کران یخرج من بطونها شراب مختلف الوانه فيه شفاء للناس نیران چھ سہ ماش تلرن ہندو شکمو مز اک چنک چیزا میوٹ تو مدر یعنی ماچ یمک رنگ مختلف آسان چھ تت مز چھ شفا لوکن ہند خاطر ان فی ذالک لایت لقوم یتفکرون پز پٹ ات مز چھ بوڑ نشان خدائے سند قدرت فکر تو تامل کرون ہند خاطر واللہ خلقکم ثم یتوفاکم ومنکم من یرد الی ارذل العمر بیٚیہِ کٔرِو تُہۍ اللہ تعالیٰ ہن پٲدٕ توٚتانۍ ٲسِو نہٕ تُہۍ کِہیٖنۍ از قتمہِ عدم أنِو بہٕ وجوٗد کینٛہہ کالا گٔژھِتھ نِیِو سُے تۄہہِ ییٚمہِ عالمہٕ منٛزٕ بیٚیہِ چھُ تۄہہِ أنٛدرٕ کانٛہہ شخصا یَش عُمرِ واتان یَش عُمرِ واتناونہٕ یِوان تَتھ عُمرِ منٛز نہ چھُ جِسمٲنی قوت قٲیِم روزان نہ عقلہِ ہُنٛد قوت یِژھِ عُمرِ نِش چھُ پناہ موٚگمُت نبی کریٖمو صلی اللہ علیہ وسلم وا اوزُ بِکا مِن ان اُرد الا ارزل العمر لِکیلا یعلم بعد علم شیا تمیُک اثر چھُ یہِ سپدان کیٛاہ کہِ چیٖزٕچ خبر گژھنہٕ پتہٕ چھُ شخص تمہِ چیٖزٕ نِش بے خبر سپدان یاد ووتُر چھُنہٕ بُجرس اندر کینٛہہ روزان ان اللہ علیم قدیر پٔزۍ پٲٹھۍ اللہ تعالیٰ یہِ چھُ سورُے زانوُن سٲرسٕے پٮ۪ٹھ قۄدرت وول واللہ فضل بعدکم علی بعد فی الرزق بیٚیہِ دیُت فضیٖلت اللہ تعالیٰ ہن تۄہہِ أنٛدرٕ بازے لوٗکن بازین پٮ۪ٹھ رِزقس اندر اکھ کوٚرُن مالدار تٔمِس تھٲوِن نوکر چاکر غلام تابع تٔمۍ سٕنٛدِ وٲستہٕ چھُ تِمن تہنٛدٮ۪ن غلامن تہِ رِزق واتناوان کانٛہہ بنووُن غلام تٔمِس چھُ آغا سٕنٛدِ وٲستہٕ رِزق واتان بیٚیہِ کوٚرُن کانٛہہ شخصا تٔمِس نہ چھِ تیٖژ دولت زِ غلام آسانس نہ چھُ سُہ پانہٕ کٲنٛسہِ ہُنٛد غلام فمل لذیٖن فُدلو بِراد دی رِزقِم علامہ ملکت تھایمانُہم فہم فی سوا لہذا یِمن لوٗکن رِزقس اندر خاص فضیٖلت دِنہٕ آیہِ تِمن نِش چھُ مالہٕ دولت تہِ غلام تہِ تِم ہٮ۪کن نہٕ سُہ پنُن مال تِمن غلامن دِتھ کیٛازِ تیٚلہِ سپدِ آغہٕ تہٕ غلام برابر کیٛازِ غلام چھُنہٕ کُنہِ چیٖزُک مٲلکھٕے بنان لہذا چھنہٕ غلٲمی تہٕ مساوات مُمکِنٕے یِتھے پٲٹھۍ چھِ یِم معبوٗدانہِ بٲطِل سٲری خۄدایہِ سٕنٛدۍ مملوٗک ییٚمیُک چھِ کٲفِر پانہٕ اعتراف کران لہذا مملوٗک ٲسِتھ کِتھ پٲٹھۍ ہٮ۪کن تِم خۄدایس ہی ٲسِتھ یا کِتھ پٲٹھۍ ہٮ۪کن تِم خۄدایہِ سٕنٛدِس کُنہِ چیٖزس منٛز شریٖک ٲسِتھ ییٚلہِ نہٕ تُہٕنٛدۍ غلام تُہٕنٛدِس مالو دولتس شریٖک ہٮ۪کن سپدِتھ اللہ تعالیٰ سٕنٛدۍ غلام تہٕ مملوٗک کِتھ پٲٹھۍ ہٮ۪کن تہنٛدِس الوٗہیتس اندر تس شریٖک بٔنِتھ کیٛاہ یِم مضامیٖن بوٗزِتھ چھا یِم لوٗکھ خۄدایس شریٖک ٹھہراوان ییٚمہِ سۭتۍ عقلن یہِ کتھ چھِ ثٲبت سپدان کہِ تِم چھِ خۄدایہِ سٕنٛزن نعمتن انکار کران کیٛازِ یُس نعمژ عطا کرون آسہِ سُہ گژھِ زانُن معبوٗد تہٕ کُنُے تس شریٖک ٹھہراونہٕ سۭتۍ چھُ لٲزِم کہِ تس چھِنہٕ تِم نعمت عطا کرون زانان لہذا چھِ یِم شریٖک اننس سۭتۍ تہنٛدِس نعمتس تہِ انکار کران اف بِ نعمت اللہ یجحدون کیٛاہ یِم چھا خۄدایہِ سٕنٛزن نعمتن انکار کران
واللہ جعل لکم من انفسکم ازواجا بیکر اللہ تعالیٰ پد تہندی جنس مز یعنی انسانو مز تہند جور یعنی آشن تو زنان تہز وجعل لکم من ازواجکم بنین وحفدا بیکر پد تہند خاطر تہزن زنانو نش گبر تا اولاد بی اولادن ہند اولاد ورزقکم من الطیبات بی کرن واتا تہ رزق پاک ترتو چیزو اندر اف بالباطل یؤمنون وبنعمت اللہ هم یکفرون یہ کرت چا تم معبودان باطلن ایمان انان یت پیٹ نہ کانہ دلیل چھ تو خدا سن نعمتن چی انکار کران تس شریک ٹھہراون سیت ویعبدون من دون اللہ ما لا یملک لهم رزقا من السماوات والارض شیئا ولا یستطیعون بیچ تم عبادت تو پرستش کران خدایس ورائے تمن چیزن ہنز یم نہ مالک تو اختیار وال تہند خاطر کن قسم رزقس نہ آسمان کی طرف بارش ترویت نہ زمین کی طرف کان چیز کھارت نہ ہکن تم تہند خاطر کیہ کرت فلا تدربو للہ الامثال پس مہ اسیو تہ بیان کران خدای سنز مثال پنی خیال موجوب کہ اللہ تعالیٰ چھ بوڑ بادشاہ تس ہیکن پریتھ کانہہ پنن حاجت پیش کرت عام لوکن شوب تہندین نائبن نش پن حاجت پیش کرن تم کرن اد پیش خدایس نش ان اللہ یعلم وانتم لا تعلمون بے شک پز مثال بیان کرن زانی اللہ تعالی تہ زانیو نہ ضرب اللہ مثلا چنانچہ اللہ تعالی چھ مثال بیان کران عبد مملوکن اخ غلامہ چھ اکس شخص سند لائق درو علا شائی یس نہ کن چیزس پیٹھ کانہہ قدرت یا کیہ اختیارا چھ عمر رزقناہ منا رزقا حسنا فہو ینفق منہ سرا وجہرا بیاکھ چھ سہ شخص یس اسہ پننہ طرف رت رزق عطا کور سہ چھ تمہ رزق مز خرچ کران پوشید پٲٹھۍ تہ نٔنۍ پٲٹھۍ تہ حل یستوون تہی ؤنتو یم زٕ چھا برابرٕے یم معبودانہ بٲطل بوٗزتوکھ بے طاقت تہٕ بے اختیار غلام ہی اللہ تعالیٰ زٲنتون مختار کُل پرٛٮ۪تھ چیزس پٮ۪ٹھ قۄدرت تہٕ طاقت تھاون وول الحمدللہ سٲری تعریٖف تہٕ صفت چھِ تٔسۍ معبودِ برعکس یُس ذاتہٕ کِنۍ تہٕ صفتو کِنۍ کٲمِل چھُ بل اکثر ہم لا یعلمون بلکہِ چھنہٕ یِمو أنٛدرٕ اکثرن معلوٗمٕے کہِ شِرکہٕ کہِ شامت کیٛاہ بنہِ تِمن وضرب الله مثلا الرجلين احدهما ابكم لا يقدر على شيء وهو كل على مولاه بیاق مثال چھ اللہ تعالیٰ فرماوان زن جورا چھ اکھ چھ تمو اندر ماجہ زامت کولوی کانہہ کٲم نہ ہیکان کرت بیٚیہِ چھُ سہ بور تہٕ وبالہِ گردن پننس ہاگس پیٹھ بنیومت اینما یوجہ لا یاتی بخیر یوٚت سوزان چھُس تتہِ کانٛہہ رٕژ کامہ کٔرِتھ چھُنہٕ یِوان حل یس سوی ہُہ وَمن یا مُرو بِل عدلہِ وہو علا سراتِم مُستقیٖم تُہی ؤنتو کیٛاہ یہِ شخص چھا برابر تس شخصس سۭتۍ یُس فصاحت و بلاغت سان کلام آسہِ کران یُس لوٗکن رٕژن کامٮ۪ن ہُنٛد امر آسہِ کران بیٚیہِ آسہِ سُہ پانہٕ تہِ سیٚزِ وتہِ پٮ۪ٹھ قٲیِم روٗزِتھ وللہ غیب السماوات والارض بیٚیہِ چھُ خۄدایہِ سٕے آسمانن تہٕ زٔمیٖنن ہِنٛزن پوٗشیٖدٕ کتھن ہُنٛد علم وما امرُ ساتہِ اللہ کلم ہل بصر اوہو اقرب بیٚیہِ چھُ سُہ قۄدرتس انٛدر تیوٗت کٲمِل کہِ پوٗشیٖدٕ کتھو انٛدر گٔے اکھ کتھ قیامت تمیُک معاملہٕ آسہِ تیوٗت جلد کہِ ییٚمہِ ساتہٕ تمیُک وقت واتہِ أکِس أچھ ٹیٖنٹہِ منٛز سپدِ قیامت برپا بٔلکہِ تمہِ کھۄتہٕ تہِ نزدیٖک تہٕ جلد ان اللہ علی کل شیء قدیر بے شک اللہ تعالیٰ چھُ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قۄدرت وول واللہ اخرجکم من بطون امہاتکم لا تعلمون شیئا بیٚیہِ چھُ قۄدرت چو دلیٖلو أنٛدرٕ تہِ تہٕ نعمت کیو قٕسمو أنٛدرٕ یہِ اَمر کہِ کٔڑوٕ تُہۍ اللہ تعالیٰ ہن پنٛنٮ۪ن ماجن ہِنٛدیو شِکمو أنٛدرٕ یتھ حالس انٛدر کہِ تمہِ ساتہٕ ٲسِو نہٕ تُہۍ زانان کِہیٖنۍ وجعل لكم السمع والابصار والافئده لعلكم تشكرون توپتو کورنو تم بوزن خاطر کان وچھن خاطر کنو اچ زان خاطر کورنو دل اتا یتھی تنزن یمن نعمتن پٹ شکر دپیو
الم یرو الى الطیر مسخرات فی جو السماء ما یمسکهن الا اللہ کیا یم لوگ چھنا وچھان جانورن ہند حال کتھ پاٹھ خدائے سندس حکمس تابع آسمانس تو زمینس منز باغ ہواس پیٹھ وڑان کان چھن تمن تھپ کرت آسان اللہ تعالیٰ سور ان فی ذالک لایات لقومی یؤمنون پز پاٹھ ات من واریہ دلیل خدائے سند قدرت چی بائیمان ہند خاطر واللہ جعل لکم من بیوتکم سکنا وجعل لکم من جلود الانعام بیوتا تستقفونها بیٚیہِ کٔر اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ تُہنٛدٮ۪ن گرن اندر تُہنٛدِ روزنٕچ جاے ییٚلہِ نہٕ تُہۍ درحال تہِ سفر ٲسِو بیٚیہِ کٔرِن تُہنٛدِ خٲطرٕ چاروایَن ہٕنٛدٮ۪ن مُسلن ہٕنٛدۍ گرٕ یعنی خیمہٕ یِم تُہۍ لوٚت زٲنِتھ پانس سۭتۍ سفرن اندر تُلان چھِو یوم زانکم و یوم اقامتکم ییٚمہِ دۄہ تُہۍ سفرس نیران چھِو بیٚیہِ ییٚمہِ دۄہ کُنہِ جایہِ ٹھہران چھِو اقامت کران چھِو ومن اسوافہا وادبارہا واشعارہا اساسن و متان الہین بیٚیہِ کٔرِن تُہنٛدِ خٲطرٕ کٹہٕ مونہِ وونٛٹہٕ مونہِ ژھاوٕلۍ مونہِ پۄشاک تہٕ فرشہٕ فروش بیٚیہِ گرٕچ گرویٹھ أکِس مقرر کٔرمٕتِس وقتس تانۍ یوٚتانۍ تِم چیٖز پھلان چھِ واللہ جعل لکم مما خلق ظلالن بیٚیہِ کٔرِ اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ پنٕنٮ۪ن پٲدٕ کٔرمٕتٮ۪ن چیٖزن ہُنٛد سایہِ یِمن تل روٗزِتھ تُہۍ آفتاب چہِ گرمی نِش بچان چھِو مثلن کُلٮ۪ن ہُنٛد سایہِ لرٮ۪ن ہُنٛد سایہِ وجعل لکم من الجبالک اکنانا بیٚیہِ کٔرِ اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ کوہن اندر گۄپھٕ تہٕ غارٕ یِمن تل روٗزِتھ شیٖنہٕ تہٕ روٗدٕ نِش بچان چھِو وجعل لکم سرابیل تقیکم الحر بیٚیہِ کٔرِ اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ پھیرن تہٕ کُرتنہِ یِم تۄہہِ بچاوان چھِ گرمی نِش تہٕ سردی نِشہِ وسرابیل بیٚیہِ کٔرِن بیٚیہِ کُرتنہِ یعنی زِرہ تقیکم باسکم یِم تۄہہِ بچاوان چھِ جنگن اندر شمشیرن نیزن تہٕ تیٖرن ہٕنٛدٮ۪و زخمو نِشہِ کذالک یتم نعمتہ علیکم لعلکم تسلمون یِتھے پٲٹھۍ چھُ اللہ تعالیٰ تۄہہِ پٮ۪ٹھ نعمژ پنٕنہِ پوٗرٕ کران یُتھ تُہۍ تٔمۍ سٕنٛدۍ حُکم مٲنِو فین تولو فین نما علیک البلاغ المبین پس ہرگاہ یِم لوٗکھ امہِ پتہٕ تہِ بُتھ پھِرن پس تۄہہِ چھُنہٕ مٹہِ مگر تبلیغ کرُن نٔنۍ پٲٹھۍ تہٕ صاف پٲٹھۍ یارفون نعمت اللہ ثم ینکرونها واکثرهم الکافرون تِم لوٗکھ چھِ پرزناوان خۄداے سٕنٛز نعمت توپتہٕ چھِ زٲنِتھ کٔرِتھ تتھ نعمتس انکار کران یُس برتاو مُنعمس سۭتۍ کرُن گژھِ یعنی عبادت تہٕ اطاعت سُہ چھُ تس ورٲے بیٚن سۭتۍ کران یِمو أنٛدرٕ چھِ واریاہ کٲفر ویو منب سُمن کُلہِ اُمتٮ۪ن شہیٖدن بیٚیہِ پٲیِو ژَتَس ییٚمہِ دۄہ أسۍ تُلون پرٛٮ۪تھ اُمتہٕ خٲطرٕ اکھ اکھ گواہ سُہ گوٚو تَمہِ اُمتُک پیغمبر قیامتُک دۄہ سُم ملا یوٗ زَنُ للذیٖن کفروٗ توپتہٕ یی نہٕ کٲفرن اِجازت دِنہٕ کتھ کرنُک عُذرُ معذرت پیش کرنُک ولاہُم یُس تاتبوٗن نَیی تِمن نِش عُذُر طلب کرنہٕ نَیی تِمن وننہٕ کہِ اللہ تعالیٰ کٔرِوُن رٲضی توبہٕ کٔرِو یا کانٛہہ رٕژ عمل کٔرِو کیٛازِ تِم کَتھٕ آسن گٲمژٕ ٲخرت چھُ دارالجزا سُہ چھُنہٕ دارالعمل ویزار الزیٖن ظلم العذاب فلا یخفف عنہم ولا هم ینظرون توپتہٕ ییٚلہِ وٕچھن ظٲلِم تَمہِ دۄہ عذاب پس نہ یی تِمن تتھ عذابس منٛز کمی کرنہٕ نہ یِکھ مولت دِنہٕ ویزار الزیٖن اشرکوٗ شُرکاہم بیٚیہِ ییٚلہِ مُشرِکن نظر پیٚیہِ تِمن شریٖکن پٮ۪ٹھ یِمن تِم ٹھہراوان ٲسۍ خۄداے سٕنٛدۍ شریٖک قالوٗ ربنا ہا اُلایہِ شُرکاوُن الزیٖن کُنا ندو من دوٗنِک دپنہِ لگن پروردگارا یِمے کیٛاہ چھِ تِم شریٖک یِمن أسۍ پرستِش تہٕ عبادت کران ٲسۍ ژےٚ ورٲے فالقو الیہم القول انکم لکاذبون پس کرن تِم معبودانہِ بٲتِل تِمن کٲفرن سۭتۍ کتھٕ دپنکھ تُہۍ چھِو بٔڑۍ اپِزٲرۍ
أسۍ کر ٲسِو تۄہہِ ونان کہِ تُہۍ کٔرۍتو اسہِ پرستِش یا تُہۍ مٔنگۍتو اسہِ پنٕنۍ حاجت؟ تُہۍ ٲسِو پنٕنہِ نفسٕچہِ خٲہشہِ تہٕ شیطان سٕنٛدِ وننہٕ موٗجوٗب تِم چیٖز کران. والقوا اللہ یوم عزن السلم ودولان ہُم ما کانو یفترون. بیٚیہِ ترٛاوَن تَمہِ دۄہ کٲفِر خۄدایَس برونٛٹھ کُن اطاعتُ صلحُک معاملہٕ، بیٚیہِ مَشنَکھ تِم سٲری چیٖز یِم دُنیاہَس منٛز پانَے ٹھہراوان ٲسۍ. الذين كفروا وصدوا عن سبيل الله زدناهم عذابا فوق العذاب بما كانوا يفسدون. یِم لوٗکھ اکھ کُفر کران ٲسۍ بیٚیہِ ٲسۍ پتھ رٹان بیٚن لوٗکن خۄداے سٕنٛدِ وتہِ نِشہِ، یعنی اسلام قبوٗل کرنہٕ نِشہِ، تِمن ہُرراوو أسۍ عذابس پٮ۪ٹھ عذاب، کیازِ تِم ٲسۍ تبٲہی تہٕ بُربٲدی عالمس منٛز پھٔہلاوان لوٗکن ٲسۍ اسلام نِش پتھ رٹ لوٗکن اسلام نِش پتھ رٹنہٕ سۭتۍ. ویو نب صفی کُل اُمتن شہیٖدن علیہم من انفسہم. بیٚیہِ پٲیِو ژتس سُہ دۄہ ییٚمہِ دۄہ أسۍ تُلون پرٛٮ۪تھ اُمتس منٛز تِموٕے منٛز اکھ گواہ، یعنی پرٛٮ۪تھ اُمتُک پیغمبر. وجی نا بِکہ شہیٖدن علاحا الا. بیٚیہِ اَنوو تُہۍ تہِ یا رسول اللہ صلی اللہ علیہ وسلم گواہ یِمن لوٗکن ہٕنٛدِ خٲطرٕ، یعنی پنٕنہِ اُمتہٕ خٲطرٕ، یُتھ تُہۍ فرمٲیِو کمو مون تُہُنٛد تہٕ کمو کوٚر انکار. ونزلنا علیک الکتاب تبیانا لکل شیءٍ وهدى ورحمة وبشرى للمسلمین. بیٚیہِ کٔر نٲزِل اسہِ تۄہہِ پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم یہِ بٔڑ کِتاب یتھ منٛز ساروی کُے بیان چھُ، بیٚیہِ بوٚڑ ہدایت، بٔڑ رحمت تہٕ بٔڑ بشارت ایمانٕچ مسلمانن ہٕنٛدِ خٲطرٕ. ان اللہ یامر بالعدل والاحسان وایتاء ذی القربى. پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ حکم کران عدل تہٕ انصاف کرنُک، بیٚیہِ نیکی کرنُک، بیٚیہِ ٲشنان امداد کرنُک. وینہا عن الفحشاء والمنکر والبغی. بیٚیہِ چھُ اللہ تعالیٰ منع کران یچھ کامیو نِشہِ، بیٚیہِ خلاف شرع کامیو نِشہِ، بیٚیہِ سرکشی تہٕ بغاوت نِشہِ، یعنی لوٗکن ظلم ستم کرنہٕ نِشہِ. یعظکم لعلکم تذکرون. اللہ تعالیٰ چھُ واز پران، نصیحت کران، یُتھ تُہۍ نصیحت قبوٗل کٔرِو. واوفو بعہد اللہ اذا عاہدتم. بیٚیہِ کٔرِو وفا خۄداے سٕنٛدِس عہدس، ییٚمہِ عہدٕ کہِ پوٗرٕ کرنُک شریعت حکم کران چھُ، بیٚیہِ ییٚلہِ پانہٕ ؤنۍ عہد ٲسِو کران. ولا تنقضوا الایمان بعد توکیدها. بیٚیہِ مہٕ ٲسِو قسم پھٕٹران سُہ مضبوٗط کرنہٕ پتہٕ، تتھ منٛز آسوٕ خۄداے سُنٛد ناو تہِ درمیانس منٛز اوٚنمُت ییٚمہِ سۭتۍ قسم مضبوٗط چھُ سپدان. وقت جالتم اللہ علیکم کفیٖلا. اللہ تعالیٰ آسوَن تھوومُت گواہ تہِ. ان اللہ یعلم ما تفعلون. پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ زانان تہِ سورُے یہِ تُہۍ کران چھِوٕ، تس نِش تُہُنٛد کانٛہہ چیٖز پوٗشیٖدٕ چھُنہٕ. ولا تكونوا كالتي نقضت غزلها من بعد قوة انكاسا. بیٚیہِ مہٕ ٲسِو تُہۍ أی لوٗکو قسم پھٕٹراونہٕ سۭتۍ مکے شریٖف چھِ تس دیوانہٕ زنانہِ ہی بنان یۄس ژٹان ٲس پنُن کوٚتمُت مضبوٗط کرنہٕ پتہٕ ٹُکرٕ ٹُکرٕ. تتخذون ايمانكم دخلا بينكم. یِتھے پٲٹھۍ چھِو تُہۍ بناوان قسم پنُن پانہٕ ؤنۍ فساد کرنہٕ خٲطرٕ اکھ بہانہٕ تہٕ ذٔریعہٕ. ان تكون امه هي اربع من امه. یُتھ سپدِ اکھ جماعت زیادٕ تعدادس قوتس اندر بیٚیہِ جماعتہٕ کھۄتہٕ، تُہۍ کٔرِو تمہِ ساتہٕ رعایت زوراور جماعتُک، قسمُک کٔرِو نہٕ تُہۍ کانٛہہ خیال. انما یبلوکم اللہ بہ. امہِ سۭتۍ چھُنہٕ مگر چھُ امتحان کران تۄہہِ اللہ تعالیٰ کہِ قسم کٔرِتھ تہٕ معاہدٕ کٔرِتھ کٔرِو تُہۍ قسمُک رعایت کِنہٕ ظٲہری حالاتن ہُنٛد یا زبردست جماعتُک کٔرِو. وَلَيُبَيِّنَنَّ لَكُمْ يَوْمَ الْقِيَامَةِ مَا كُنْتُمْ فِيهِ تَخْتَلِفُونَ. بیٚیہِ یُتھ تۄہہِ اللہ تعالیٰ نٔنراوِ قیامتُک دۄہ تہِ سورُے یتھ منٛز تُہۍ اِختِلاف کران ٲسوٕ. وَلَوْ شَاءَ اللَّهُ لَجَعَلَكُمْ أُمَّةً وَاحِدَةً. بیٚیہِ ہرگاہ اللہ تعالیٰ یژھِ ہے تۄہہِ سارنٕے کرِ ہے کُنی جماعت اِختِلاف ورٲے، مگر تٔمۍ سٕنٛز حِکمت چھنہٕ تہِ یژھان. ولا کِن یُدُلُ مَن یَشاء وَیَہدی مَن یَشاء. مگر سُہ چھُ گُمراہ کران یَس یَژھان چھُ تَس،
بیٚیہِ چھُ ہدایت کران یس یژھان چھُ تس. ولتُ سلُن ما کُنتُم تاملون، بیٚیہِ یی تۄہہِ ضروٗر پرٛژھنہٕ تمہِ ساروٕے کُے یہِ تُہۍ کران ٲسوٕ. ولا تتخذوا ایمانکم دخلا بینکم فتزل قدم بعد ثبوتها وتذوقوا السوء بما صددتم عن سبيل الله. بیٚیہِ چھُ فرماوان اللہ تعالیٰ تٲکیٖد خٲطرٕ کہِ مہ بنٲیِو قسم پنٕنۍ ذٔریعہ پانہٕ ؤنۍ فسادُک تہٕ فِتنُک، تمہِ سۭتۍ ڈلن تُہٕنٛدۍ کھۄر تِمن ہٕنٛدِ درٕ تہٕ مضبوٗطی پتہٕ، بیٚیہِ ژٕہِو تمیُک یچھ مزٕ دُنیاہس انٛدر عذابس گرفتار سپدنہٕ سۭتۍ، کیازِ تۄہہِ کیٛاہ کوٚروٗ آیندٕ یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ خۄداے سٕنٛز وتھ بنٛد. ذالکم ولکم عذابن عظیٖم، بیٚیہِ چھُ ٲخرتس انٛدر تُہنٛدی خٲطرٕ بوٚڑ عذاب. ولا تشترو بعہد اللہ ثمنا قلیلا، بیٚیہِ مہٕ ٲسِو حٲصِل کران خۄداے سُنٛد قسم ہٲوِتھ دُنیُہُک کم مال. انما عند اللہ هو خیر لکم ان کنتم تعلمون، پٔزۍ پٲٹھۍ چھُ ثواب تہٕ مزوٗرۍ خۄدایس نِش چھےٚ، سۄ چھےٚ بہتر تُہنٛدِ خٲطرٕ ہرگر تۄہہِ زانُن تگہِ ہے. ما عندکم ینفد وما عند اللہ باق، یہِ تۄہہِ نِش چھُ مالہِ دُنیا انٛدرٕ تہِ سورُے چھُ مۄکلوُن تہٕ ختم گژھوُن، یہِ اللہ تعالیٰ ہس نِش چھُ تہِ چھُ باقٕے تہٕ پوشوُن، سُہ مۄکلی نہٕ زانٛہہ. ولنجزین الذین صبروا اجرهم باحسن ما كانوا يعملون، بیٚیہِ دِمو أسۍ صبر تہٕ استقامت کروٕنٮ۪ن مزوٗرۍ تِہنٛدٮ۪ن رٕژن کامٮ۪ن تہٕ عملن ہُنٛد بدلہٕ. من عمل صالحا من ذكر او انثى وهو مؤمن فلنحيينه حياتا طيبه، دنیاہس انٛدر رٕژ عمل کرن یِم دُنیاہس انٛدر رٕژ عمل کرن مردو یا زنانو أنٛدرٕ بے ایمان ٲسِتھ، پس کرو أسۍ تِمن عطا رٕژ زندگی دُنیاہس انٛدر. ولنجزینهم اجرهم باحسن ما كانوا يعملون، بیٚیہِ دِموکھ أسۍ پنٕنۍ مزوٗرۍ تِمن رٕژن کامٮ۪ن بدلہٕ یِم تِم کران ٲسۍ. فیضا قرات القرآن فاستعذ بالله من الشیطان الرجیم، پس ییٚلہِ تُہۍ یہِ پیغمبرِ برحق قرآنِ مجید پرُن ہیٚوان ٲسِو، پس گژھِ پناہ منٛگُن اللہ تعالیٰ ہس مردوٗد شیطانس نِشہِ. انہ لیس لہ سلطان علی الذین آمنوا وعلی ربہم یتوکلون، پٔزۍ پٲٹھۍ تس شیطانس چھُنہٕ کانٛہہ طاقت بے ایمانن پٮ۪ٹھ بیٚیہِ یِم پنٕنِس پروردِگارس پٮ۪ٹھ اعتماد تہٕ تٔکی کروٕنۍ آسن. انما سلطانہ علی الذین یتولونہ والذین هم به مشرکون، شیطان سُنٛد زور چھُنہٕ چلان مگر تِمنٕے پٮ۪ٹھ یِم تس سۭتۍ یارانہٕ لاگن، بیٚیہِ تِمن پٮ۪ٹھ یِم کُنِس خۄدایس شریٖک ٹھہراوان. ویزا بدلنا آیتم مکان آیتن والله عالم بما ينزل قالوا انما بما ينزل قالوا انما انت مفتر بل اكثرهم لا يعلمون، بیٚیہِ ییٚلہِ أسۍ اکہِ آیے کریٖمچہِ جایہِ بیٛاکھ آیے کریٖم نٲزِل کران چھِ، اللہ تعالیٰ چھُ بہتر زانان تِمن احکامن ہٕنٛز مسلحس یِم سُہ نٲزِل کران چھُ تمہِ ساتہٕ یِم سُہ نٲزِل کران چھُ تمہِ ساتہٕ چھِ کٲفِر ونان تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو نہٕ مگر پننہِ طرفہٕ یِم کتھٕ ٹھہراوان، فی الحقیقت چھِ واریاہ تِمو أنٛدرٕ بے خبر. قل نزله روح القدس من ربك بالحق، تُہۍ فرمٲیِو کہِ یا رسول اللہ صلی اللہ علیہ وسلم، وول یہِ قرآنِ مجید جبریل امیٖنن یُس پاک روح چھُ تُہنٛدِس پروردِگار سٕنٛدِ طرفہٕ پٔزۍ پٲٹھۍ. لِیُثبِّت الذین آمنوا وَهُدًى وَبُشْرَى لِلْمُسْلِمِینَ، یُتھ بے ایمانن ہٕنٛدۍ دِل مضبوٗط کرِ، بیٚیہِ چھُ یہِ قرآنِ مجید بوٚڑ ہدایت تہٕ بوٚڑ بشارت مُسلمانن ہٕنٛدِ خٲطرٕ. وَلَقَدْ نَعْلَمُ أَنَّهُمْ يَقُولُونَ إِنَّمَا يُعَلِّمُهُ بَشَرٌ، بیٚیہِ چھُ اَسہِ معلوٗم کہِ یِم دُشمن چھِ وَنان أمِس پیغمبرَس چھُنہٕ ہیٚچھناوان مگر کانٛہہ زانن وول اِنسانا، خیال اوسُکھ کینٛژن یہوٗدی یا نصرٲنی غلامن ہُنٛد. اللہ تعالیٰ چھُ تِہنٛدِس اَتھ بٲتِل خیالس رد کران، فرماوان چھُ لِسان الزی الحدوٗن الیہ عاجمیٖن وحاظا لِسان عربی مُبیٖن، اے بے وقوٗفو، یس غلامس نِش تُہۍ یِمن ہیٚچھنٕچ تہٕ پرنٕچ نٮ۪سبت کران چھِوٕ تٔمۍ سٕنٛز جو چھِ عجمی،
مگر یس کلام یم تہ بوزناوان چھ یہ زواہ عربی صاف تو واضح ان الذین لا یؤمنون بآیات اللہ لا یهدیہم اللہ ولہم عذاب علیم پز پٹ یم لوک نہ پس کران چھ خدا سندین آیاتن تمن ہاو نہ نجات وتھ اللہ تعالیٰ تہندی خاطر چھ کڑر عذاب انما یفتر الکذب الذین لا یؤمنون بآیات اللہ واولئک هم الکاذبون اپوز چھ نوراوان مگر تمے لوک یم نہ خدا سندین آیاتن پس کران چھ تمے گئی اپز زیر من کفر باللہ من بعد ایمانہ الا من اکرہ وقلبہ مطمئن بالایمان یسکہ خدایہ سنکار کری اقرار کرت مگر نہ سو شخص یس کفر خاطر زور تو جب یس کفر خاطر زور تو جبر کرنے یی زیو سیتے سو کلمہ کفر ون درحال تے کہ دل آس ڈنج ایمان سیت ولاکم من چرہ بالکفر صدرن فعلیہم غضب من اللہ مگر یس دل مچرویت کفر تو انکار کر تتھن لوکن پہ چھ خدا سند غضب تو بیزاری ولہم عذاب علیم بیچ تہندی خاطر بوڑ عذاب ذالک بانہم مستحب الحیات الدنیا علی الاخرہ یہ امی موقع کہ تمو کیا کور پسند دنیا زندگی آخرتس پہ وان اللہ لا یہدی القوم الکافرین بے امی موقع کہ اللہ تعالیٰ چھ وت ہاوان کافرن تو منکرن اولئک الذین طبع اللہ علی قلوبہم وسمعہم وابصارہم واولئک هم الغافلون یمے کیا گئی تم لوک یمن مہر کر اللہ تعالیٰ تہندین دلن پہ بی تہندین کنن پہ بی تہندین اچھن پہ بی کیا گئی تمے لوک غافل لا جرم انہم فی الاخرہ هم الخاسرون پز پاٹ یمے لوک آسن آخرتس اندر تاوان زد ثم ان ربك للذين هاجروا من بعد ما فتنوا ثم جاهدوا وصبروا تو پز پ چون پروردگار تمن لوکن ہند خاطر یمو کفر چ سختی تلت گھر بار ترویت ہجرت کور تو پت کورک جہاد بی کورک صبر ان ربك من بعدها لغفور الرحیم پز پ تون پروردگار چھ تم پت تون دی خاطر سٹا مغفرت کرون سٹا رحم کرون یوم یاتی کل نفس تجادل عن نفسها وتوفى كل نفس ما عملت وهم لا يظلمون سو دوہ پیو چتس یم دوہ پرت شخصا یی گفتگو آس کران پنی پان کی طرف بی پور دن جزا تو سزا پرت کانس تت بدل یہ تم کورمت آس تمو اندر یی نانس ظلم کرنا وضرب الله مثلا قرية كانت آمنة مطمئنة يأتيها رزقها رغدا من كل مكان بكر بيان الله تعالى مثال اكي شهركن لوكن هنز تما اس امن و امانة سندر روجت تما اس واتان كنچنك چيز بكسرت پرت طرف فكفرت بيان ام الله اتي كورتما و خدا اسن نعمتا انكار تو كفران نعمت فذاقها الله لباس الجوع والخوف بما كانوا يصنعون پس سنیتی میں لوف تعالیٰ مز بچ ہن تو کھوسن کی پوشاکک یعنی بچ تو بد امنی آئی تمن تت پاٹ ولن ات پاٹ بدنس چھ آسان لباس ولت تمن کامن ہند سبب یم تم کران اس حضرت عبداللہ ابن عباس فرماوان یم مثال مز چھ مراد اہل مکہ ولقد جاءهم رسول منهم فكذبوه پز پٹ آو تمن کن پیغمبرا جلیل القدر یس تموی مزوس تس کورک انکار سوئی زونک اپز زور فاخذهم العذاب وهم ظالمون ادرٹ تم عذابن یعنی قحطن تو بد امنی یت حالس اندر کہ تم اس پان پانس ظلم کرون شرک تو تقزیب کرنے سیت فکلوا مما رزقكم الله حلالا طيبا پس کھیو سو رزق یس عطا کرو تہ اللہ تعالیٰ حلال تو پاک وشکرو نعمت اللہ ان کنتم ایاہ تعبدون بی دپیو شکر خدا سن نعمتن پہ ہرگہ چھو تس تس بندگی کران
انما حرم عليكم الميتة والدم ولحم الخنزير وما اهل لغير الله به تم پروردگارن کور نو توہ پٹ حرام مگر مردار پانے مومت جانور بی رات بی سور ماز بی سو جانور یس خدایس ورائی بی کنشن تازیم خطر یا قرب سان خطر مارنی فمن اتر غیر باغ ولا عاد فإن اللہ غفور الرحیم پس یس اکا فاق کی وجہ بالکل بے قرار تو مجبور سپدی یمو چیز اندر کان چیز کھینس پیٹ یمو چیز ورائی بنس نہ کان چیز بشرطے کہ لذت تو مزہ حاصل کرون آسن ضرورت خود زیادہ کھیون آسن بس چھ اللہ تعالیٰ مغفرت کرون رحم کرون ولا تقولوا لما تصفوا السنتكم الكذب هذا حلال وهذا حرام بیم ایسی ونان تمن چیزن یمن تہذ زیو آسن پانے اپز تعریف کران کہ یہ گو حلال تو یہ گو حرام لتفترو علی اللہ الكذب خدایس پیٹھ اپز نوران خاطر ان الذین یفترون علی اللہ الکذب لا یفلحون پز پٹھ یم اللہ تعالیٰ ہس پیٹھ اپز نوراون تم سپدن نہ زانہ کامیاب متاع قلیل ولہم عذاب علیم یہ فائدہ تلنک کم چیزا یہ فائدہ تلنک کم چیزا یعنی فائدہ مہینا پتو لاگ تہند خاطر کڑر عذاب والذین ہادو حرمنا ما قصصنا علیک من قبل بی کر اسہ یہودین پیٹھ حرام تم چیز یم اسہ بیان کر تہ یم بروٹ وما ظلمناہم ولیکن کانو انفسہم یظلمون اس کور نہ تمن پیٹھ کان ظلم بلکہ اس تم پن پانس ظلم کران ثم ان ربک للذین عملوا السوء بجہالۃ ثم تابوا من بعد ذلک واصلحوا ان ربک من بعدها لغفور الرحیم تو پت حقیقت یہ کہ بے شک تہند پروردگار تم لوکن ہند خاطر یمو یچ کام کر نادانی سب تو پت کورک تم پت توب خدایس کن رجوع بی سنبھالک پن پان اصلاح کورک پنس پانس پز پٹ تہند پروردگار تم پت سٹھا مغفرت کرون سٹھا رام کرون ان ابراہیم کان امتن قانتن للہ حنیفن ولم یک من المشرکین پز پٹ حضرت ابراہیم یمن تہ چھو مانان اس کن زون بڑس امتس برابر کیاز سوری عالم اس شرک کفرس مبتلا یور کن اس کن صاحب خدایس کن زانان سارنی اس توحیدس کن دعوت دیوان خدای سند فرما بردار بند یس ساروی نش الگ سپدت تس کن مائل سپدون اس بیس نس خدایس شریک ٹھہراون اندر شاکر الانومی سوس شکر گزار تہذن نعمتن پٹ اجتباہ وحداہ الى صراط مستقیم سو ثور اللہ تعالیٰ برگزید کرن بی ہنس وت راہ راستس کن واتیناہ فی الدنیا حسنتن وانہ فی الآخرۃ لمن الصالحین بی کور اس عطا تس دنیا سندر تی رت حال بج بج مہربانی نبوت اجتباع خلت ہدایت بی چھ اخرتس اندر سو اعلی درج کیو نیکو کار اندر ثم اوحینا الیک ان تتبع ملت ابراہیم حنیفا تو پت سوز اس تہ کن وحی یا رسول اللہ صلی اللہ علیہ وسلم کہ پیروی کریو تی حضرت ابراہیم سندس ملتس یس کنسی خدایس کن مائل تو پھیرون اس وما کان من المشرکین بی اس نس مشرکو اندر انما جالس جوئلس سبت الذین اختلفوا فیہ بٹواری ہن تعظیم آو نہ مقرر کرن مگر تمنی پیٹھ یمو تت مز اختلاف کور و ان ربک لیحکم بینہم یوم القیامت فیما کانو فیہ یختلفون بی کری فیصلہ تہند پروردگار تمن مز قیامتک دوہ تمن سارنی کتھن مز یمن مز تم اختلاف کران اس دنیا سندر ادو الى سبیل ربک بالحکمت والموعظۃ الحسنۃ ناد دیو تہ لوکن خدای سنز وت کن علم چو کتھو سی رت نصیحت سی
وجادل ہم بلتی ہی آسن بحث کرو لوکن سیت رت طریق یت مزن شدت تو خشونت آسہ ان ربک ہو عالم بمن ضل عن سبیلہ وہو عالم بالمہتدین پز پہ چون پروردگار چھ یز زانان تمن یم تہذی وتہ نش ڈل بیس سی یز زانان کہ کمو لوب ہدایت تو کم چھ راہ راستس پہ پکان اگر کفار جدال علمی نش ڈلت جدال عملیس کن رخ کرن توپت واتن ات سیت یا زیو سیت تکلیف تات صورتس من چھ تہ بی تہندین تابعین بدلی ہن جائز امیک چھ تہ رخصت بیس چھ صبر کرن تہ تہ جائز مگر یہ عزیمت وَإِن عَاقَبْتُمْ فَعَاقِبُوا بِمِثْلِ مَا عُوقِبْتُمْ بِهِ وَهَرْگَہ تُہۍ رۄخصتس پٮ۪ٹھ عمل کٔرِو یعنی تِمن ہیٚیِو بدلہٕ تہٕ انتقام سُہ تہِ گژھِ تیُتُے ہیوٚن یوٗت تۄہہِ تکلیف آسہِ واتناونہٕ آمُت وَلَئِن صَبَرْتُمْ لَهُوَ خَيْرٌ لِلصَّابِرِينَ ہرگاہ عزیمتس پٮ۪ٹھ عمل کٔرِتھ تُہۍ صبرٕے کٔرِو تیٚلہِ چھُ صبر کرنُے بہتر صبر کرونٮ۪ن ہِنٛدِ خٲطرٕ وَصْبِرْ وَمَا صَبْرُكَ إِلَّا بِاللَّهِ بیٚیہِ کٔرِو تُہۍ صبرٕے کیٛازِ تُہُنٛد شان چھُ بُلند طرفا تُہُنٛد صبر کرُن چھُنہٕ مگر خۄداے سٕنٛدی توفیٖقہٕ تہٕ مدتہٕ سۭتۍ تُہۍ تھٲیِو اطمینان کہِ تۄہہِ سپدِ نہٕ صبر کرنس اندر کُنہِ قٕسمہٕ دشوٲری پٲدٕ ولا تحزن علیہم ولا تکفی ضیق مما یمکرون بیٚیہِ مہٕ بٔرِو تِہنٛدِ مُخالفتو غم بیٚیہِ یِم تدبیٖر تِم تُہنٛدِس مُخالفتس منٛز کران چھِ تِمو سۭتۍ مہٕ سپدِو تنٛگ دِل امہِ سۭتۍ سپدِ نہٕ تۄہہِ کانٛہہ نۄقصان کیٛازِ تُہۍ چھِو تقوا تہٕ احسانہٕ سۭتۍ موصوٗف ان اللہ مع الذین اتقوا والذین هم محسنون پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ پرہیزگارن تہٕ متقین سۭتۍ سۭتۍ بیٚیہِ تِمن یِم نیکو کار آسن